کھوٗلِتھ تہٕ مےٚ دوٚپُس، یہِ حض یہِ، دوٚپُن، یہِ تھاو، یارَن تھاو۔ مےٚ دوٚپُس، نہ حض، اَتہِ کیٛاہ؟ دوٚپُن، حضرت محبوب العالم صلی اللہ علیہ سُنٛد پیٖرِ کٲمِل چھُ ییٚتہِ لِسر مُقام، یَپٲرۍ چھُ مُقام۔ بِلکُل حض، لِسر مُقام۔ دوٚپُن، ژٕ پَر وۄنۍ کُنہِ حرف وٕنکیٚنَس۔ مےٚ دوٚپُس، نہ حض، کیٛاہ پَرٕ؟ ژٕے وَن۔ دوٚپُن، پَر یہِ حرف۔ خۄشبویہِ واوو، یہِ چھُ باب سٕنٛدِ حرف۔ خۄشبویہِ واوو، لِسر آستانس لار، سیدو مظلومس کران أسۍ زارٕ پار۔ وارٕ درشن دارِ تل زارو نظار، سیدو مظلومس کران أسۍ زارٕ پار۔ سمجھ چھُ یوٗنُس حضرت؟ دوٚپُن، داندا سمجھ چھُ یوٗنُس حضرت کیٛاہ؟ دوٚپُن، پانہٕ اوس مخدوٗم صٲب کران رحمتہ اللہ علیہ سانہِ بۄنہٕ کنہِ، ییٚتٮ۪تھ 4 کِلوٗمیٖٹر بۄن، پاے نازنہِ نٮ۪بر، یہِ حض یہِ أتھی اوس تھاوان یہِ حض پنُن پاے نازنہِ ہُنٛد۔